بے نمازن چھُ 15 سزا دِوان رۄب۔ بے نمازن چھُ 15 سزا دِوان رۄب۔ 12 کرٕ بہٕ ذِکِر۔ شےٚ دُنیاہس منٛز، ترٛےٚ مرنہٕ وِزِ، ترٛےٚ قیامت کہِ دۄہ۔ دُنیاہس منٛز یِم شےٚ سزا چھُ نماز ترٛاونس پٮ۪ٹھ دِوان رۄب، تتھ منٛز چھُ گۄڈٕنیُک نزع البرکہ من العمر، عمرِ ہٕنٛز برکت چھِ ختم گژھان بے نمٲزی۔ نمبر 1۔ نمبر 2، یۄس نیکوکارن ہٕنٛز صوٗرت چھِ آسان، یُتھ نیکوکارن ہُنٛد روے چھُ آسان، سُہ چھُ یِہنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ نِوان رۄبِ کائنات یِم بے نمٲزۍ آسان۔ نمبر 3، پرٛٮ۪تھ کُنہِ عملہِ دِیَکھ اجر نمازِ سۭتۍ۔ اگر نہٕ بے نمازِ نماز چھِ کِہیٖنۍ، کُنہِ عملہِ دِیَکھ نہٕ تار رۄب۔ تمام عملہٕ واپس، زکوٰۃ، حج، تمام۔ رۄب فرماوان، اہلِ علمو کوٚر بیٛاکھ سزا، فرمووُکھ، لا یرتفع دعاء تارک الصلاۃ۔ یُتھُے بے نمٲزۍ دعا منٛگہِ، بے نمٲزِس مصیبت واتہِ، بے نمٲزۍ بٮ۪مار گوٚو، بے نمٲزِس موج بٮ۪مار، مول بٮ۪مار، بیٚنہِ بوے بٮ۪مار، اگر یہِ دعا کَرِ رۄبَس، رۄبا میٛانٮ۪ن بیٚنٮ۪ن بایَن بخش شفا، اہلِ علم چھِ کران بیان، دپان أمۍ سُنٛد دعا چھُنہٕ آسمانس تام واتٲنی۔ أمۍ سُنٛد دعا چھُنہٕ ہیوٚرُے کھسان۔ لا یرتقی الی السماء۔ بے نمٲزۍ سُنٛد بیٛاکھ سزا۔ ییٚلہِ أسۍ قبرِ ہُنٛد سزا وٕچھو، ییٚلہِ بے نمٲزِس موت چھُ یِوان، أمِس چھُ بۄچھِ ہوٚت موت یِوان۔ یہِ چھُ ییٚمہِ ساتہٕ آسان فاقے بے نمٲزۍ، ییٚلہِ أمِس موت چھُ یِوان۔ نمبر 2، بے نمٲزِس چھُ ذلیل موت یِوان۔ بے نمٲزۍ ییٚلہِ ییٚمہِ دُنیا نیران، تٔمِس چھُ انتہٲیی ذلیل موت یِوان۔ تٔمۍ سُنٛد خاتمہٕ چھُنہٕ حسنِ خاتمہ آسان۔ بے نمٲزۍ ییٚلہِ ییٚمہِ دُنیا نیران چھُ، یہِ چھُ تریشہِ ہوٚت نیران۔ یہِ چھُ تریشہِ تریشہِ آسان تَمہِ ساتہٕ کران، مگر توتہِ دِیَس نہٕ رۄب یُس بے نمٲزۍ آسہِ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ یِم سزا چھِ پران، قبرِ ہُنٛد سزا، بے نمٲزِس یی قبر چارنہٕ، بے نمٲزِس اَتَن لرکانہِ لرکانہِ منٛز۔ یہِ گوٚو بے نمٲزۍ سُنٛد حال۔ اَسہِ کُم دعوا؟ اَسہِ کُس کردار چھُ؟ اَسہِ چھا ایٖمانُک بوٚڑ بار فاروق؟ اَسہِ چھُ ایٖمانُک بوٚڑ بار ناو عمر، عرفان، محمد، احمد، مگر خالی ناو۔ توے کیازِ ووٚن مےٚ، اَسہِ چھُ قیامتس پٮ۪ٹھ چھُ اَسہِ ایٖمان، ٲسہٕ سۭتۍ، دِلہٕ سۭتۍ، مگر سٲنۍ اعضا چھِنہٕ قیامتس مانٲنی۔ ییٚلہِ میون اَتھٕ قیامتس مانہِ ہا، تیٚلہِ کرِ ہا نہٕ یہِ اَتھٕ غلط۔ ییٚلہِ میانہِ چشمہٕ قیامتس مانہِ ہن، میانہِ چشمہٕ وۄتھان نہٕ غلط۔ ییٚلہِ میٲنۍ زٮ۪و قیامتس مانہِ ہا، میٲنۍ زٮ۪و وَنہِ ہا نہٕ زٕہٕنۍ غلط کلام۔ ییٚلہِ میٲنۍ کھۄر قیامتس مانہِ ہن، میٲنۍ کھۄر پکان نہٕ زٕہٕنۍ غلطس کُن۔ یُس بے نمٲزۍ آسہِ، بے نمٲزۍ سٕنٛز قبر یی تنگ کرنہٕ، لرکانہِ اَتھن لرکانٮ۪ن منٛز۔ بیٚیہِ بیٛاکھ، بے نمٲزۍ سٕنٛدِ قبرِ منٛزے آسہِ نار۔ واریاہ تاریخِ اسلامن کٔرۍ واقعات ذِکِر، قبر کھوٗج، نار اوس نیران۔ بے نمٲزۍ سٕنٛدِ قبرِ منٛزے آسہِ نار۔ یِتھے پٲٹھۍ چھُ بیٛاکھ ٲخرتُک سزا۔ بے نمٲزۍ گژھِ نہٕ جنتس اندر کینٛہہ، بلکہِ بے نمٲزۍ چھُ سیٖدھے جہنمس منٛز۔ بے نمٲزۍ یُس آسہِ، پرٛٮ۪تھ کُنہِ چیٖزس لاگٮ۪س وزن رۄب نمازِ پٮ۪ٹھ۔ نماز اگر برباد أمِس درٛایہِ، باقٕے عملن پوٗچھی نہٕ أمِس رۄبِ کائنات۔ سیٖدھے جہنمس اندر۔ یُس بے نماز آسہِ، ییٚلہِ بے نمازس وۄنۍ کُنہِ ساتہٕ حساب لاگہِ رۄب، یتھ أسۍ کٲشِر پٲٹھۍ چھِ دپان، پیٖنتِس پیٖنتِس ہے حساب۔ یِہوٚے گوٚو سُہ شخص ییٚمِس مناقشہٕ کرِ رۄبِ کائنات حسابس، حسابس ہیٚیس حساب۔ نماز پٔرتھٕ؟ اہن حظ۔ نماز پٔرتھٕ؟ اہن حظ۔ کر پٔرتھ؟ فلٲنۍ دۄہ۔ کِتھ پٲٹھۍ پٔرتھ؟ کتھ کُن بُتھ کٔرِتھ پٔرتھ؟ کٔمِس امامس پتہٕ پٔرتھ؟ چٲنِس دِلس منٛز کیٛاہ نیت ٲس؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمِس قیامت کہِ دۄہ رۄب امہِ طریٖقہٕ رٹہِ حسابس، فقد ہلک، سُہ چھُ ہلاک، سُہ چھُنہٕ پاس گژھن وول کینٛہہ۔ نتہٕ گژھِ رۄب اَسہِ قیامت کہِ دۄہ یُتُے یوتن ونُن، نماز پٔروا میانیو بندو؟ أسۍ کرو اقرار، اہن حظ، أسۍ ٲسۍ یہِ نماز گُزار۔ اگر رۄبن یُتُے پرُژھ، أسۍ چھِ کامیاب۔ اگر رۄبن امہِ پتن تفصیٖل پرُژھ، تیٚلہِ فرمو نبی اکرم صلی اللہ علیہ وسلم، تُہۍ سٲری چھِو برباد۔ اور أمِس بے نمٲزِس کُن چھُ رۄب وٕچھان، رحمت چو چشمو نہٕ، بلکہِ غضبہٕ چو چشمو۔ توے چھُ رۄب فرماوان، فویل للمصلین الذین هم عن صلاتهم ساہون۔ غفلت، نندر، سستی، کٲہلی۔ یُس صبحٲے فجرس کرِ تُرنہِ آبہٕ وضو، تُرنہِ آبہٕ وضوٗ کٔرِتھ نیرِ یتھ سخت سردی منٛز۔ امہِ پتن اژِ مسجد منٛز، مسجد ہٕنٛز سردی تہِ کرِ برداشت۔ مسجد منٛز روزِ 20، 30، اوٚڑ گٲنٛٹہٕ یا 2 گھنٹہٕ روزِ مسجد منٛز۔ پرٛٮ۪تھ کُنہِ لحظس دِیس اجر رۄبِ کائنات۔ پرٛٮ۪تھ کُنہِ لحظس دِیس اجر رۄبِ کائنات۔ اجہِ مساجد چھِ تِم، ییٚتہِ زن نا ہائی پروفائل وٲلۍ چھِ روزان، یتھ کالونی باقٕے باقٕے ناو چھِ أسۍ دِوان، تتہِ چھِ آسان ہائی سٹیٹس وٲلۍ۔ تِمن چھُنہٕ اللہ تعالیٰ بانگ پرنُک تہِ توفیق دِوان۔ تتہِ چھُ نفر آسان مسجد منٛز، أسۍ چھِنہ حمٲمۍ تھاوان، حمٲمِس گوٚو ڈوُن تہِ، حمٲمِس گوٚو حمام تہِ زالُن، حمٲمِس گٔے بانگ تہِ پرٕنۍ، حمٲمِس گوٚو تکبیٖر تہِ پرُن، حمٲمۍ چھُ کُنُے زوٚن نٮ۪ماز تہِ پران۔ پتہٕ یورٕ کُنہِ ساتن جمعہ دۄہ، صاحب چھُ کُنہِ ساتن جمعہ دۄہ اژان مسجد، امہِ پتہٕ چھُ أمِس حمٲمِس کران روب، حمام کیازِ چھُنہٕ توٚت؟